گیس مٔٹ حظ ٲس نِنۍ۔ اَدٕ نیر ژٕ کَتہِ ہٮ۪کَکھ؟ ژٕ نَے چھُکھ ہٮ۪کان پانہٕ پٔکِتھ۔ نیٚچوٗ کَتہِ چھُے؟ سُے سوٗزِہَن۔ نیٚچوٗ حظ چھُ گرِ۔ سوٗز دُنیا نوٚو لوٚگ سمسار سۭتی۔ واے میانہِ خۄداے، وۄنۍ کَتہِ چھُم سُہ صحت یَتھ مٔزوٗرۍ گژھِ؟ أمِس اولادَس چھُم نہٕ أچھَن منٛز گاش۔ یہِ چھِ یَتھ ایجہِ منٛز تہِ وَنان، ٹاٹھیا، کامہِ بَنی نہ گژھُن۔ واے میانہِ خۄداے، ژٕ نَے پَنُن چارٕ کَرَکھ۔ یِم اولاد کیٛاہ وٕچھَن پنٛنٮ۪ن مالٮ۪ن؟ واے میانہِ خۄدایا، أمِس کَر تہٕ اَصلُک ہدایت۔ أمِس ٲس خدمت کَرٕنۍ مےٚ، یہِ چھُ مےٚ کَڑان یَتھ تاپہٕ کرٛایہِ منٛز کامہِ۔ چھا مےٚ کَتہِ چھُ سُہ صحت؟ واے میانہِ خۄداے۔ دِ نظر، دِ نظر کیٛاہ چھُن ییٚتہِ تھوٚمُت کٔرِتھ۔ صفٲیی تہِ چھَنہٕ ییٚتہِ تھٲومٕژ کٔرِتھ کِہیٖنۍ۔ جٔجیٖرَس کَتٮ۪تھ چھِ؟ اگر اورٕ کانٛہہ ژاو، تٔمۍ کیٛاہ ووٚن؟ ٲدۍ وَنیومَس، زٔمیٖن کھننہِ گژھ، پَیہ چھَنہٕ کینٛہہ کَتہِ بیوٗٹھ۔ ژٕ وٕچھ ییٚتہِ کیٛاہ چھُن تھوٚمُت کٔرِتھ۔ دۄد تہِ چھُ اَننَے، سورُے کینٛہہ چھُ وۄنۍ، گیس تہِ چھُ اَننَے۔ پانہ کیٛاہ کَرٕ بہٕ؟ تٔمۍ لوگُس بہٕ مُصیٖبتَس۔ گۄڈٕ دِمَے بہٕ تٔمِس خاص پٲٹھی نظر۔ بہٕ وَنَے تٔمِس، یوٗت ٹایم کَتھ لوٚگُے ژےٚ اَتہِ؟ گیس مٔٹ چھِ گَرِ اَننَے، دۄد چھُ گَرِ اَننَے، گۄڈٕ اَنناونَے بہٕ یی سُے۔ نارٕ دۄد نارٕ کھوٚت، زالان کوٚت۔ اوہو۔ وَن، یارَس وَن۔ مےٚ وَن تہٕ کَتھ اَکھ، ژےٚ ہا گَرے؟ بہٕ اَنہٕ ہا گٮ۪وَن وٲلۍ تہِ یوٗرۍ، باجہِ تہِ اَنہٕ ہا بہٕ یوٗرۍ، اعجازَس کَرٕ ہا بہٕ فون، سُہ اَنہِ ہے نوٚٹ ووٚٹ تہِ یوٗرۍ۔ تَمہِ آیہِ چھُے لوگمُت گٮ۪وُن، نہ گَرِ چھُکھ درٛامُت 9 بَجہِ بٲگۍ، بیل ژور چھی ژےٚ کھٔنۍمٕتۍ، ژٕ کیٛاہ اوسُکھ ییٖتِس کالَس کَران؟ ہے گوٚبریا، ہے کھَنان چھُس نا، وۄنۍ دِمہٕ ہا نارَس، دِمہٕ ہا نَرِ۔ صُبحٲے چھُس فاقے تہٕ پھُکرے پیوٚمُت یور وٲتِتھ۔ تا کٔژِ بَجہِ چھُکھ درٛامُت؟ مےٚ وَن تہٕ کٔژِ بَجہِ چھُکھ درٛامُت؟ 9 بَجہِ درٛاوُکھ نا، ژور بیل چھی کھٔنۍمٕتۍ، کَران کیٛاہ اوسُکھ ییٖتِس ٹایمَس؟ ہے گوٚبریا، بہٕ چھُسا مِشیٖن؟ پَنٕنۍ کِنۍ کوٚرُم تیز تیز، گَرچی فِکِر ٲسٕم۔ وٕچھ ٹِنگہِ پھیٚرۍ کیٛاہ چھُکھ لاگان ترٛاوٕنۍ، گَرِ چھِ گیس تہِ اَننَے، دۄد تہِ چھِ اَننَے، خبر سُہ کُس اَنی۔ اَہنُو، ژےٚ حظ چھُے مےٚ مَٹہِ تھوٚومُت یہِ بٔڑِتھ تہِ، گَرٕچ کٲم۔ ہے کَرَکھ نا، ژےٚ کیٛاہ چیٚٹۍ چھےٚ یہِ؟ اَہنُو۔ مٲلِکَے چھُ گَرُک، بہٕ گژھَے گَرٕ، دۄد تہٕ گیس چھِ اَننَے، جلدی جلدی ژھٕنہِ وٲر کھٔنِتھ تہٕ گیس مٔٹ چھِ اَنٕنۍ۔ کھَن جلدی جلدی۔ ہاے میانہِ خۄدا، کیٛاہ چھُ مےٚ اولاد کران؟ صُبحٲے چھُس فاقے تہٕ پھُکرے درٛامُت گرِ۔ وٕچھ کِتھ کٔنۍ کھیوٚنم بُتھ ییٚتٮ۪تھ گاہَس پٮ۪ٹھ۔ یا گوٚبریا، یہِ حظ انیُم پَنُن پان یہِ وٲر کھنان کھنان، کیٛاہ گوٚو مےٚ تاپہٕ کرٛایہِ منٛز۔ ہے مےٚ شوٗش کھوٚت، چایہِ پیالہٕ أنۍ زِ ہا یور مٲلِس۔ تَتھ آوُکھ، تَتھ ووتُم مِنتھا۔ گَرِ چھُے ہُہ چیٖز مۄکلیومُت، گَرِ چھُے یہِ چیٖز مۄکلیومُت۔ یہِ کٲم گژھِ ہا وٕنکٮ۪س میون اولاد آسُن کران۔ یَتھ 60 وُہٕرۍ پانَس منٛز تہِ چھُم پٮ۪وان پانَے کَرُن۔ پانہ ژھٕن سا یہِ مۄکلٲیِتھ، نَتہٕ لاگٮ۪م یہِ بیٚیہِ لَڑٲے۔ اے خۄدایا۔ بٔلۍ پریشانہ، ہنٛگہٕ منٛگٕچ پریشٲنی۔ دِ نظر، اوٚتَتھ گٔیَس، مےٚ دوٚپ مۄکلومُت آسن۔ ژٕ وٕچھ، تَتہِ چھُ اوسمُت، تَتہِ اوس گٮ۪وان۔ یَپٲرۍ پریشٲنی، مےٚ اوس گژھُن خان صٲبُن اُہُنٛدُے بٕڈٕ فارم ہٮ۪تھ۔ وۄنۍ ییٚلہِ تَرٮ۪س کینٛہہ تہٕ مَرِ کُنہِ جایہِ، مَرِ ہا کُنہِ جایہِ، یہِ پریشٲنی مۄکلہِ ہا اَکے ساتہٕ۔ أمۍ تہِ کوٚرُس بہٕ پاگل، سُلہِ گَرِ ژھٕنہٕ ہا بہٕ یہِ زٔمیٖن پاو کٕنِتھ، بہٕ بَسہٕ ہا اَصٕل پٲٹھۍ۔ یہِ گوٚژھ وۄنۍ مَرنُے کُنہِ جایہِ، مےٚ ژَلہِ ہا اَکے ساتہٕ پریشٲنی۔ أمۍ کوٚرُس بہٕ پاگل۔ جلدی جلدی۔ کَس لوگُن کر جلدی جلدی، نیر۔ ژیر ہے گوٚو۔ میانہِ خۄدایا، وٕچھو، اگرے بنیو گیس تہٕ گوٚو جان، بنیو نہٕ، توتہِ چھُم گۄڈٕ ژھانڈُن۔ یہِ کتہِ مانیم اتہِ؟ ییٚمۍ نہٕ دَکہٕ دِنَس وٕچھنوم کینٛہہ، یہِ کیٛاہ مانیم؟ أمِس ٹٲٹھِس وَنے مےٚ، مےٚ سوز تہٕ فِلمَن منٛز۔ ہیٖروٕچ ٲس وۄنۍ تسلی، ہے، گۄڈٕ چھِنہٕ یہِ گیٹ تہِ گژھان بنٛدٕے۔ ہیٖروٕچ ٲس وۄنۍ تسلی، مےٚ دوٚپُس، بہٕ گژھٕ ہا ڈاکوٕے، وٕچھ، گاگل کیٛاہ لاجہِ مےٚ، مےٚ دوٚپ، بہٕ چھُس ہیٖرو کٔشیٖرِ منٛزٕے گۄڈَے۔ تٔمۍ گٔے تسلی مےٚ، دِژٕن کیٛاہ تام لالچا، دوٚپُن، وۄنۍ کَرَے بہٕ کینٛہہ۔ ٹٲٹھۍ ہے وَنے مےٚ پانہ کیٛاہ تام، ہے، اَتہِ کیٛاہ أمِس بٕڈَس ٲس اَنٕنۍ ژوٚٹ۔ ہے، بٕڈٕ وَنہٕ ہَس وۄنۍ کینٛہہ، دَپیمَس بہٕ گژھٕ ہا فِلمَن منٛز، ییٚلہِ نہٕ سوٗزنٕے گۄڈٕ اَنہٕ بہٕ پانہٕ أمِس خٲطرٕ ژوٚٹ تہٕ تَموکھ۔ چھُنہ صلاح بہٕ اَنَے بنٛگہٕ اورَے تہٕ بہٕ نَژناوَن یہِ آز۔ آ، تی گژھِ جان، پَکھ سا۔ آ، ژیر تہِ گوٚو، پٮ۪ٹھٕ چھِ آز گرمہٕ بَلاے۔ وٲے خۄدایا۔ گیس مٔٹ حظ ٲس نِنۍ۔ اَدٕ نہِ ژٕ کَتہِ ہٮ۪کَکھ؟ ژٕ نَے چھُکھ ہٮ۪کان پانہٕ پٔکِتھ۔ نیٚچوٗ کَتہِ چھُے؟ سُے سوٗزِ ہَن۔ نیٚچوٗ حظ چھُ گرے۔ یہِ چھا کران؟ سُہ کَتہِ چھُے؟ بہٕ نہ حظ ہٮ۪کہٕ نہٕ۔ اَدٕ ژٕ کَتہِ ہٮ۪کَکھ؟ غٲرت سۭتۍ حظ تُلہٕ۔ ژٕ ہے پانہٕ گیٖرا چھُکھ، گژھ ژٕ گیس مٔٹ تہٕ گژھ نیر اَن پانَے۔ مےٚ چھُنہٕ بِہِتھ یِوان آیہِ کِہیٖنۍ۔ اَدٕ گژھ تُل ہے، اگر ہٮ۪کَکھ پانَے تہٕ وۄتھ تُل نیر۔ أنٛدرٕ کَنہِ چھِ حظ؟ تٔتی چھے۔ وَلہٕ ٹھیٖک چھُ۔ گیس مٔٹ چھو ییٚکیٛاہ۔ تھاو، تھاو۔ آ، خۄدایا۔ کیٛاہ گوٚو أکِس وقتَس نیٚچوٗ گَرِ ٲسِتھ، چھُ کَڑان سٲنِس، یہِ ہیٚکہِ ہا نہٕ پانَے نِتھ۔ خٲر مےٚ کیٛاہ تَتھ سۭتۍ، مےٚ چھُ پَنٕنٮ۪ن پونٛسَن سۭتۍ واسطہٕ۔ پَتہٕ کیٛاہ کَرِ، خۄش گژھٮ۪کھ تہِ کٔرِن۔ گۄڈٕ چھُ یہِ گیران بِچور، یہِ چھُنہٕ ہٮ۪کان ژھوٚر پٔکِتھ، گیس منٛز کیٛاہ کَرِ؟ نہٕ ہٮ۪کان کینٛہہ، تیٚلہِ تُلہٕ حظ بہٕ اَتھٕ رَژھا اَکھ۔ ہے، تُل جلد جلد، چھُکھ نہ ہٮ۪کان؟ یوٗت ٹایم چھا لگان؟ حٲج صٲب، ہٮ۪وان حظ چھُس تُلُن، مگر ہٮ۪کان نہ حظ چھُس نہٕ کینٛہہ۔ مےٚ پٮ۪ٹھ حظ مہربٲنی کرہکھ، اَتھٕ رَژھا اَکھ تُلِو یَپٲرۍ۔ واے خۄداے۔ کر ژٕ لوٚت، بہٕ تُلے ییٚکیٛاہ اَتھٕ۔ اولادے یی ہم پانہٕ یور۔ یہِ خجل زدی مہ پیٚیہِ۔